اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ عابد گوہر پروڈکشنٕچ پیشکش، کٲشرٮ۪ن مرثین ہُنٛد طرز تہٕ تحریر۔ یوٹیوب چینلہِ پٮ۪ٹھ پنٕنۍ یہِ سلسلہٕ وار پیشکش برونٛٹھ پکناوان، کرو أسۍ از نوٚو مضموٗن پیش۔ مگر امہِ برونٛہہ زِ أسۍ تُلو نَوِ مضموٗنُک طرز تہٕ تحریر، تۄہہِ پاوو ژٮ۪تس زِ وُنیُک تام یِم مضموٗن اسہِ یتھ یوٹیوب چینلہِ پٮ۪ٹھ پیش کٔرۍ، یِہُنٛد اسہِ طرز تہٕ تحریر پیش کوٚر، تِم مضموٗن چھِ خالق الکلام، جہاز، یوسف، زیارت، اقبال، دوستی، حج، خزان، شال بٲفی، ریسمان، اجتہاد، ہیر، کیمیا، کتاب تہٕ انشاء۔ امہِ علاوٕ کرے اسہِ ترٛےٚ وانہٕ تہِ تُہنٛدِس خدمتس منٛز عرض، تہٕ از تُلون مضموٗنہِ برادری۔ یہِ مضموٗن چھُ لیوٗکھمُت حکیم عظیم صٲبن۔ یِتھ پٲٹھۍ زن پننٮ۪ن کینٛژن ویڈیوَن منٛز اسہِ عرض کوٚر زِ حکیم عظیم صٲب چھِ 1269 ہجری منٛز وفات سپٕدمٕتۍ۔ یِہُنٛد مقبرٕ چھُ حسن آباد امام بارس نیٚبرٕ کنہِ دیوار بندی کٔرِتھ قبلہٕ پاسہٕ اژوُنُے کھووُر کِنۍ۔ أتھۍ مقبرس منٛز چھِ یِہنٛدِ خاندانٕکۍ نسبی تہٕ سببی عزیز و اقارب تہِ دفن۔ خدا رحمت کند این عاشقانِ پاک دینت را۔ ؤلِو کرو پیش مضموٗنہِ برادری ہُنٛد گۄڈٕنیُک قسط۔ یا اللہ، ژٕ برادر ہر باب بے نسب تہٕ نسبت نِش بری۔ ہٲوی زِ کیٛاہ چانہِ معرفتٕچ تمثال۔ بے ہمال لبہِ نہٕ کینٛہہ خط و خال۔ ژٕ چھُکھ علاقہٕ ابوت و نبوت نِش منزہ۔ باب چون طفلِ لبہِ نہٕ کفوا بے مثال۔ کتہِ شوٗبنَے ژےٚ اقران کانٛہہ نہٕ ژےٚ ہیوٗ قریب چانہِ لطفہٕ سوا کٲنٛسہِ آشنا سُہ یارایے۔ کفر چھُ ونُن ابن اللہ، اما خلق چھِ چٲنی عیال سٲری۔ چھُ پرٛٮ۪تھ ذی حیات۔ دوام چون احسان۔ بٲے سٕنٛدِ کھۄتہٕ مہربان۔ حضرت یوسفس بٲے گٔے بے راہ، ژھُنُکھ چہس کٔرِتھ تدبیٖر۔ ہٲوُس چٲنۍ احسانن بیٚیہِ راہ، لوٚگ سُہ چہس منٛز بیٚیہِ رو۔ چھنہٕ اُخوت کھۄتہٕ جان کٲنٛسہِ بتھا۔ یوٚدوَے پانہٕ ؤنۍ محبتھا کرہکھ ژٕ یہِ عطا۔ صلی اللہ علیک یا ابا عبداللہ، یا لیتنا کنا معکم فنفوز فوزا عظیما۔ التماس دعا۔